احمد کران گژھ، کران گژھ دلا ذکرِ احمد۔ منٛدچھن ورٲے پرن سٲری، دلا ذکرِ احمد کران گژھ، کران گژھ درودا دل و جان پران گژھ، پران گژھ درودا دل و جان پران گژھ، پران گژھ دلا ذکرِ کران گژھ، کران۔ یِہوٚے نامِ نٲمی چھُ بے حد گِرٲمی، یِہوٚے نامِ نٲمی چھُ بے حد گِرٲمی۔ دِلس کھن تہٕ چشمن جران گژھ، جران گژھ۔ دِلس کھن تہٕ چشمن۔ مگر درودا دل و جان پران گژھ، پران دلا ذکرِ احمد۔ اگر تُہۍ سٲری پٔرِو لولہٕ سان، تیٚلہِ گژھِ میٲنۍ آوازِ کھۄتہٕ تہِ پٔرِو تُہۍ بڑِ۔ یا چھُنہٕ تۄہہِ عادت۔ زٕ چیٖز ہیٚکن ٲسِتھ، نتہٕ چھُو منٛدچھان۔ امہِ علاوٕ آسہِ نہٕ کِہیٖنۍ، تِکیٛازِ نعتس چھُ ہر کانٛہہ مکتبہ فکر ونان، یہِ چھُ جٲیز، اتھ چھُ کٕہٕنۍ کران مخالفت۔ تِم تہِ چھِ پران، وۄنۍ چھُ پنُن پنُن طریٖقہٕ، کُس کیُتھ پرِ، کیٛاہ پرِ، تہٕ مگر پران چھُ ہر کانٛہہ۔ اوے موٗجوٗب کوٚر مےٚ عرض، زٕ چیٖز ہیٚکن ٲسِتھ۔ تۄہہِ منٛز چھا منٛدچھان کانٛہہ؟ اچھا، آز ہیٚکہِ ترٛیٚیِم چیٖز تہِ ٲسِتھ، ہٮ۪کتھ ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ نہ؟ تی چھا؟ خدایا رحم۔ ہٮ۪کتھُکُے چھا مسلہٕ؟ اگر وۄنۍ لڑٲے گژھِ نا، رگہٕ لگنو پتہٕ وۄنۍ۔ اوے موٗجوٗب کرٕ بہٕ عرض، تُہۍ تہِ پٔرِو، أسۍ تہِ پرو، اِکوٹے پرو سٲری۔ اتھ سۭتۍ چھُ لگان مزٕ تیٚلہِ۔ نتہٕ ییٚلہِ بہٕ کُنُے زوٚن پرٕ، تیٚلہِ چھُ مےٚ یہِ پانس یادٕے، تیٚلہِ کیٛاہ پرُن چھُ ضروٗرت؟ دلا ذکرِ احمد۔ مےٚ پَریٛاو اَوَے سہل، یہِ چھُ سارنٕے یاد، بیٚیہِ چھُ تَگان تہِ پَرُن۔ دِلا ذِکرِ احمد۔ وٕچھ، آے شوٗب ہِش مےٚ باسان، اگر بیٚیہِ ہنا پٔرِہوس۔ دروٗدا دِل و جان پران گژھ، پران گژھ، دروٗدا دِل و جان۔ مشتاق احمد خان صٲب لیکھان، اللہ تعالیٰ کٔرِن أمِس مغفرت۔ دپان، کرکھ یوٚت اطاعت أمِس تاجدارس، کرکھ یوٚت اطاعت أمِس تاجدار، لبکھ تار صدرس تران گژھ۔ اگر تُہۍ اتھ نعتس سٔنِو نا، سٔنِوٕے یوت۔ اکھ گٔے، اسہِ چھِ کرٕنۍ اطاعتِ رسول صلی اللہ علیہ وسلم، چھےٚ نا کرٕنۍ؟ پتہٕ چھِ أسۍ دپان، اسہِ کُس کرِ پگاہ پاس تتہِ؟ پاس کرنہٕ خٲطرٕ چھُ ونان یہِ، لبکھ تار صدرس تران گژھ، دِلا ذِکرِ احمد۔ اگر تُہۍ پٔرِو نِندرِ نِش تہِ بٔچِو۔ وٕچھ، واریاہ گٔے ٲدۍ پٮ۪ٹھ تِم، یِمن یی گوٚو وٕنۍ۔ وٕنۍ پوٚرُکھ نٮ۪ماز، وٕنۍ پوٚرُکھ دِگرٕے، پوٚرُکھ نا؟ یِمن وٕنکٮ۪ن نِندٕر کھسہِ، یِمن کیٛاہ شیٚمہِ قدرٕکۍ دۄہ بنان؟ تُہۍ چھِو حظ ییٚتہِ شیٚمہِ برات کہِ دۄہ، یِم آسن شۄنٛگان شامسٕے۔ اوے کرٕ بہٕ عرض، تُہۍ تہِ پٔرِو دِلا ذِکرِ احمد۔ دپان چھُ عرشس، فرشس، زمینس ضمان۔ کُس؟ محمد رسول اللہ۔ چھُ عرشس تہٕ فرشس، زمینس ضمان۔ مکینس مکانس سران گژھ، سران گژھ۔ مکینس، یُتُے۔ دلا ذکرِ احمد، بس۔ کران گژھ درودا دل و جان۔ یہِ قرآن وأنتم الأعلون پوٚرُتھ نا، وأنتم الأعلون إن كنتم مؤمنين۔ قرآن چھُنہ ونان، ولا تهنوا ولا تحزنوا، نہ اوس تۄہہِ غم، نہ ٲس تۄہہِ پریشٲنی، تُہی ٲسِو اعلیٰ تہٕ بالا، مگر تُہۍ گٔژھِو آسٕنۍ مومن۔ تُہۍ چھِو حظ ییٚتہِ؟ تُہۍ نہ چھِو سننٕے مےٚ باسان۔ سٔنۍہُس گۄڈٕ۔ قرآن چھُ ونان، تۄہہِ چھُو نہٕ کانٛہہ غمٕے، تۄہہِ چھُو نہٕ کانٛہہ خوفٕے، تُہۍ چھِو مےٚ اعلیٰ بنٲومٕتۍ ساروٕے مذہبو تہٕ ساروٕے یِمو اسلامو، ییٚمہِ تمام مذاہبو کھۄتہٕ۔ دُنیہٕکۍ یِم ریلجن چھِ، تِمو کھۄتہٕ چھِو تُہۍ اعلیٰ۔ اہن حظ، کیٛازِ چھِ اعلیٰ؟ أسۍ کیٛاہ گژھو تیٚلہِ آسٕنۍ؟ مومن۔ بڑِ پہن ؤنِو، ییٚلہِ أسۍ مومن آسو، تیٚلہِ چھِ أسۍ سارنٕے۔ دٔپِو، اگر اَسہِ ایٖمانس منٛز کٔمی چھِ، تیٚلہِ چھِ اَسہِ بیٛاکھ وٕنکٮ۪ن حکوٗمت کران۔ صحیح چھا کِنہٕ نہ؟ تٔتھۍ چھُ یہِ ونان۔ دپان، یہِ قرآن وأنتم الأعلون پوٚرُتھ نا۔ وٕچھ پتہٕ تھٲیزِ یاد، اگر نہٕ وۄنۍ توٚگُے پرُن، پتہٕ وٕچھزِ ژٕ۔ دوٚپنَے، ژٕ نا چھُکھ نہٕ پرژھیُن وٕچھان گژھ وٕچھان، ژٕ نا چھُکھ نہٕ پرژھیُن۔ خان صٲبن چھُ دۄن آیتن ہُنٛد کٲشُر کوٚرمُت اتھ۔